چھُ اوٚنٛگجہِ بے خودی منٛز سر آلوی ژےٚ ویٖرو۔ گوٚو لال ناراسُن، گوٚو لال ناراسُن۔ لیلا اَکٕے چھِ آمٕژ دیوانہٕ کُن سُہ مجنوٗن۔ چھا شُرۍ کتھا ژےٚ عاشق، چھا شُرۍ کتھا ژےٚ عاشق پروردگارا سُن، پروردگارا سُن۔ فرہاد نامدارا، پھلوا مجاز سٕے گوٚو، پھلوا مجاز سٕے گوٚو۔ زِندٕ روٗدِ چٲنۍ عاشق، زِندٕ روٗدِ چٲنۍ عاشق، دیٖدن بہارا سُن، دیٖدن بہارا سُن۔ منٛز لحظ ووٚن نقیٖرن، منٛز لحظ ووٚن نقیٖرن، ترٛٲیوٗن شنگیٖن یہِ مت میون، ترٛٲیوٗن شنگیٖن یہِ مت میون۔ تھوٚکمُت چھُ پیٲرۍ پیٲری، گوٚو داغدارا سُن، گوٚو داغدارا سُن۔ مشتاق نیر زُو دِتھ، مُدیا گٔنٛڈِتھ ژےٚ روزی، مُدیا گٔنٛڈِتھ ژےٚ روزی۔ اتھ چانہِ گردِ منٛز گوٚژھ، اتھ چانہِ گردِ منٛز گوٚژھ سونُے مزار آسُن، سونُے مزار آسُن۔ زٮ۪و گٔژھ تِژھٕے مےٚ آسٕنۍ، سُے اعتبار آسُن۔ ہردم ثناے جانان۔ جزاكم الله خير الجزاء. ازل کی خوشبو ہو جس میں پناہ، ازل کی خوشبو ہو جس میں پناہ، کوئی بتاتے تو نام ایسا، وہ نام احمد کہ پھول برسے یہاں ایسا، کلام ایسا۔ یِم ٲسۍ تۄہہِ برونٛہہ کنہِ ایاز احمد ڈار صٲب، یِم گُنگُناوان ٲسۍ نعتِ مقدس بحضور سرور کائنات صلی اللہ تعالیٰ علیہ وسلم۔ امہِ پتہٕ دِمو أسۍ بالخصوص دعوت شیخ عرفان رسول، درسگاہ سید تاج البخاری رحمۃ اللہ تعالیٰ علیہ، کھری گُنڈ، یِم درسگاہ چلاوان چھِ کھیرس اندر تہِ، بارم شاہ بخاری رحمۃ اللہ علیہ درسگاہ چھُ یِمن زوہنس اندر، تتہِ تہِ چھِ یِم یہِ درسگاہ چلاوان۔ یِمن چھم گُزٲرِش کہِ یِم تہِ کرن کینٛہہ کلام یہِ تۄہہِ برونٛہہ کنہِ، تہٕ یِم یِن انشاءاللہ الرحمن یتھ ڈائسس پٮ۪ٹھ، یِم کرن کینٛہہ کلام تۄہہِ نِش انشاءاللہ الرحمن۔ شیخ عرفان رسول۔ نحمده ونصلي ونسلم على رسوله الكريم. أما بعد، فقال الله تعالى في الكلام المجيد والفرقان الحميد: إنك لعلى خلق عظيم. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. معزز علماء کرام، نونہال بچو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ بے حد حمد و ثنا ٲسِن وحدہ لا شریک خدایس کُن، ییٚمہِ وحدہ لا شریک خداین أسۍ یتھ گٔے گُزرے دورس اندر ییٚتٮ۪ن جمع سپدنُک توفیق عطا کوٚر۔ حمد و ثناء پتہٕ۔